یہِ بِٹ کوین وغیرہ گِنٛدُن چھا حلال کِنہٕ حرام؟ حضرت آیت اللہ العظمیٰ امام خامنہ ای چھُ اتھ متعلق فرماوان۔ امام سیستانی سُنٛد فتویٰ چھُ۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے عزیٖزَن خوش آمدید بیٚیہِ أکِس نٔیِس پروگرامَس منٛز، یَتھ منٛز أسۍ کینٛہہ تذکرات دِمو بِٹ کوین، یَتھ منٛز سٲری جوان مُلوث چھِ۔ أزکِس معاشرَس منٛز اگر أسۍ وٕچھو، دۄن چیٖزَن منٛز چھِ سٲنۍ جوان وٕنکیٚس مُلوث۔ یا چھُ ڈرٛیٖم الیون، نَتہٕ چھُ یِہوٚے بِٹ کوین آن لاین ٹرٛیڈِنٛگ۔ اَتھ مُتعلِق کینٛہہ ذہن کَرو تُہُنٛد بیدار کہِ یہِ بِٹ کوین وغیرہ گِنٛدُن چھا حلال کِنہٕ حرام؟ یِتھ کٔنۍ پَتھ کُن اَسہِ ڈرٛیٖم الیونَس مُتعلِق کینٛہہ کَتھٕ وَنہِ، ڈرٛیٖم الیونَس مُتعلِق اَسہِ تذکرات دِتۍ کہِ سُہ چھُنہٕ جٲیِز گِنٛدُن کِہیٖنۍ۔ کیٛازِ چھُنہٕ جٲیِز، تَتھ مُتعلِق تہِ کوٚر اَسہِ عرض۔ کِتھ کٔنۍ چھُنہٕ جٲیِز، تَتھ مُتعلِق تہِ کوٚر اَسہِ عرض۔ وۄنۍ أزکِس درسَس منٛز کہِ بِٹ کوین یُس زَن أزکِس سماجَس منٛز وۄنۍ عام چھُ گوٚمُت، سٲری جوان چھِ اَتھ منٛز مُلوث، پرٛٮ۪تھ کانٛہہ گَرٕ گَرٕ چھِ وۄنۍ یِم جوان یِم اَتھ کُنَتھ لٔگۍمٕتۍ چھِ۔ کیٛاہ یہِ چھا جٲیِز کِنہٕ نہٕ؟ کیٛاہ یہِ پَزیٛا گِنٛدُن کِنہٕ نہٕ؟ گۄڈٕنِچ کَتھ وٕچھو أسۍ، کیٛاہ بِزنِس چھا؟ نہ، بِزنِس چھُنہٕ یہِ کِہیٖنۍ تہِ نہٕ۔ کیٛاہ سا چھِ، سٲری چھِ وَنان، أسۍ چھِ ہٮ۪وان شیرٕز مٔلۍ، أسۍ چھِ پونٛسہٕ لاگان وغیرہ وغیرہ، تَتھ چھِ أسۍ پَتہٕ پونٛسہٕ زینان۔ نہ، ساروی کھۄتہٕ برونٛٹھ اَسہِ پَزن معاملاتٕکۍ شرط و شروٗط زانٕنۍ۔ یِم معاملات چھِ، یعنی خریٖد و فروش یُس چھِ، یُس یہِ ہیوٚن کٕننٕکۍ معاملاتٕکۍ یِم چھِ احکام چھِ، یِم پَزہن اَسہِ زانٕنۍ۔ تَتَس تَرِ اَسہِ فِکرِ کہِ یہِ کیٛاہ چھُ۔ وۄنۍ وٕچھو أسۍ معاملاتَن پٮ۪ٹھ نظر۔ دَپان سُہ چیٖز، دِقت سان بوٗزِو یہِ مسلہٕ۔ معاملات ہٮ۪کو أسۍ تَتھ أکِس کٔرِتھ یُس چیٖز آسہِ، یُس ہیوٚن کٕنُن لایق چیٖز آسہِ۔ مثال کے طور پر، مےٚ نِش چھُ اَکھ چیٖز، مےٚ نِش چھُ فون، یہِ چھُس بہٕ ہٮ۪وان یا یہِ چھُس بہٕ کٕنان، یہِ چھُ معاملات، یہِ چھُ شرعی حُکُم۔ گوٚو، یہِ ہٮ۪کَن بہٕ ہٮ۪تھ تہٕ کٕنِتھ۔ وۄنۍ یُس نہٕ چیٖز چھُ کِہیٖنۍ تہِ نہٕ، مثلاً یِہوٚے آن لاین ٹرٛیڈِنٛگ، یہِ چھُنہٕ اَکھ چیٖز أسۍ ہٮ۪وان یا کٕنان کِہیٖنۍ، أسۍ چھِ یِتھَے کٔنۍ لاگان پونٛسہٕ ہَوہَس۔ ٹھیٖک، بٕتھِ کَتھ چھُ سُہ پونٛسہٕ لاگان، تہِ چھُنہٕ شیراز صٲبَس پَتہ کِہیٖنۍ تہِ نہٕ، تِم چھِ گژھان ہوٲیی یِتھَے کٔنٮ۪تھ۔ گوٚو، اَمہِ حِسابہٕ اگر أسۍ وٕچھو، یہِ چھِنہٕ جٲیِز گِنٛدٕنۍ کِہیٖنۍ تہِ۔ گوٚو، ساروی کھۄتہٕ بوٚڑ یُس اَمیُک جٲیِز نہ آسُن چھُ اَسہِ نِش بیان کران، سُہ چھُ یِہوٚے کہِ اَتھ منٛز چھُنہٕ أسۍ اَکھ چیٖز ہٮ۪وان یا کٕنان کِہیٖنۍ۔ اگر أسۍ اَکھ چیٖز اَتھ منٛز ہٮ۪وان یا کٕنان آسہَو، تیٚلہِ اوس نہٕ مسلہٕ کِہیٖنۍ۔ نہ، أسۍ چھِ یِتھَے کٔنۍ لاگان ہَوہَس پونٛسہٕ، ہَوہَس منٛز چھِ پَتہٕ پونٛسہٕ زینان۔ گوٚو، یِم پونٛسہٕ زینٕنۍ تہِ چھِنہٕ جٲیِز کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھِ ییٚتنَس کَتھ، أسۍ وٕچھو سٲنۍ مراجع عالی قدر یِم چھِ، تِم کیٛاہ چھِ اَتھ مُتعلِق؟ بہٕ چھُس نہٕ پَنُن حُکُم دِنہٕ وول کٕہٕنۍ تہِ نہٕ، بہٕ دِمہٕ پانَے حُکُم، وَل سا، یہِ چھا جٲیِز کِنہٕ یہِ چھَنہٕ جٲیِز۔ البتہ أسۍ ہٮ۪کو مراجع عظامَن ہٕنٛز نظر کٔرِتھ بیان، مراجع عظام کیٛاہ چھُ اَتھ مُتعلِق وَنان۔ ساروی کھۄتہٕ گۄڈٕنِچ کَتھ، حضرت آیت اللہ العظمیٰ امام خامنہ ای چھُ اَتھ مُتعلِق فرماوان۔ تٔمۍ سُنٛد چھُنہٕ عام فتویٰ اَتھ مُتعلِق کِہیٖنۍ، یہِ چھا حلال کِنہٕ یہِ چھا حرام، نہ۔ تِہُنٛد چھُ یِہوٚے فتویٰ، تُہۍ وٕچھِو، آیا یہِ چھا یِوان لَبنہٕ معاملاتَن منٛز کِنہٕ اَتھ منٛز چھا تِم معاملات لَبنہٕ یِوان، تِم حُکُم لَبنہٕ یِوان، یِم معاملاتَن منٛز گژھن آسٕنۍ۔ اگر لَبنہٕ آسَن یِوان، یہِ چھُ حلال، اگر نہٕ لَبنہٕ آسَن یِوان کِہیٖنۍ تہِ نہٕ، یہِ چھُ حرام۔ گوٚو، أتی چھُ ثٲبِت گژھان، کیٛاہ سا، یہِ چھُنہٕ جٲیِز کِہیٖنۍ۔ کیٛازِ؟ معاملاتَن منٛز چھُ گۄڈٕنٮ۪تھٕے سُہ چیٖز، یَتھ منٛز نہٕ چیٖز آسہِ ہٮ۪نہٕ یا کٕننہٕ یِوان کِہیٖنۍ، سُہ چھُ حرام۔ گوٚو، یہِ تہِ چھُ حرام۔ یِتھَے کٔنۍ چھِ واریاہ شرط و شروٗط اَتھ مُتعلِق امام خامنہ ای سٕنٛدۍ، یِمَے یِم معاملاتَن منٛز لَبنہٕ یِوان چھُ تہٕ اَتھ منٛز لَبنہٕ چھُنہٕ یِوان کِہیٖنۍ تہِ نہٕ، یِمو کہِ وجہ سۭتۍ یہِ حرام گژھان چھُ۔ دوٚیِم حُکُم اگر أسۍ وٕچھو، آیت اللہ العظمیٰ امام سیستانی سُنٛد، امام سیستانی سُنٛد فتویٰ چھُ سیوٚد کہِ أسۍ نہ سا ہٮ۪کو نہٕ یہِ گِنٛدِتھ کِہیٖنۍ تہِ نہٕ۔ اَسہِ چھُنہٕ اِجازت کہِ أسۍ ہٮ۪کو بِٹ کوینَس نِش استفادٕ کٔرِتھ۔ ترٛیٚیِم فتویٰ حضرت آیت اللہ مکارم شیرازی سُنٛد، تِم زَن فرماوان چھِ، یِم شک و شبہات، یِم ابہامات اَسہِ اَتھ مُتعلِق چھِ، یِم چیٖز اَتھ مُتعلِق اَسہِ لَبنہٕ یِوان چھِ، یِم چیٖز اَسہِ ذہنَس منٛز یِوان چھُ اَتھ بِٹ کوینَس مُتعلِق، یا یِتھ کٔنۍ وَنو أسۍ، یِم دٔلیٖل اَسہِ نِش واتان چھِ اَتھ بِٹ کوینَس مُتعلِق، یا اَسہِ یِم دٔلیٖل اَمہِ نِش اخذ کَرِ، یِمو دٔلیٖل کیو بِناہو پٮ۪ٹھ نہ سا چھُنہٕ جٲیِز یہِ بِٹ کوین گِنٛدُن کِہیٖنۍ۔ یِتھَے کٔنٮ۪تھ نوٗری ہمدانی یا وغیرہ باقٕے علماء حضرات تہِ یِم چھِ، یِہُنٛد فتویٰ تہِ چھُ اَتھ مُتعلِق کہِ اَتھ منٛز دٲخِل گژھُن چھُنہٕ جٲیِز، بہتر چھُنہٕ اَتھ منٛز دٲخِل گژھُن۔ وۄنۍ وٕچھو أسۍ، اگر نہٕ بہتر اَتھ منٛز دٲخِل گژھُن چھُ کِہیٖنۍ تہِ نہٕ، اگر سانیو مراجع عظامو اَسہِ اَتھ مُتعلِق فتویٰ دیُت کہِ اَسہِ نہ چھَنہٕ اَتھ منٛز دٲخِل گژھُن، وۄنۍ یِم اَمہِ نِش پونٛسہٕ أسۍ زینو، کیٛاہ تِمن چھا حلالُک حُکُم اَسہِ دیُن؟ نہ، تِم چھِ تِتھَے کٔنۍ حرام، یِتھ کٔنۍ باقین چیٖزن مُتعلِق اَسہِ حرام چھُ حُکُم دیُتمُت۔ یِتھَے کٔنۍ چھِ یِم چیٖز تہِ حرام۔ یِتھ کٔنۍ باقین چیٖزن مُتعلِق اَسہِ پونٛسن ہُنٛد حُکُم حرام دیُت، یِتھَے کٔنۍ چھِ یِمن چیٖزن ہٕنٛدۍ پونٛسہٕ تہِ اَسہِ پٮ۪ٹھ حرام۔ گوٚو، اکھ اہل بیتن ہُنٛد مانن وول، اکھ مُسلمان خاص کر، أسۍ وَنو نہٕ اہل بیتن ہُنٛد مانن وولُے یوتن کِہیٖنۍ تہِ نہٕ، بلکہِ اکھ مُسلمان گژھِ نہٕ یِمو چیٖزو پٮ۪ٹھ استفادٕ کرُن کِہیٖنۍ تہِ نہٕ، یِمن ہُنٛد نہٕ اَسہِ اِسلامن اِجازت آسہِ دیُتمُت کِہیٖنۍ۔ تَمہِ پتہٕ پرٛٮ۪تھ کانٛہہ اِنسان گژھِ، کیٛازِ أزیُک دور یُس چھُ، یہِ چھُنہٕ جہالتُک دور کِہیٖنۍ کہِ کٲنٛسہِ ترن نہٕ فِکرِ کتھ کِہیٖنۍ تہِ نہٕ۔ پرٛٮ۪تھ کانٛہہ اِنسان اگر کانٛہہ معاملات، اگر کانٛہہ خریٖد و فروش لاگہِ، اَمہِ برونٛٹھ گژھِ کم از کم اَمہِ احکام یہِ زانُن۔ اَسہِ نِش چھُنہٕ ضروٗری کِہیٖنۍ تہِ نہٕ۔ اَسہِ نِش چھُ آز ساروی کھۄتہٕ بوٚڑ سون پلیٹ فارم یُس زَن اِنٹرنیٹ چھُ۔ گوٚو، اَسہِ چھُنہٕ ضروٗری کینٛہہ وۄنۍ کھولو أسۍ 50 کِتاب، مےٚ کَتہِ میلہِ 50 کِتابو پٮ۪ٹھ، کر ژھانٛڈٕ بہٕ یہِ 50 کِتابو منٛز؟ نہ، اِنٹرنیٹ چھُ اَسہِ نِش وٲحِد ذٔریعہٕ سُہ، أکہِ سٔرچہِ سۭتۍ نیرِ مےٚ سورُے برونٛہہ کُنَتھ۔ اگرچہِ مےٚ سختی گژھان چھِ بہٕ پَرٕ کِتاب، اگرچہِ مےٚ سختی گژھان چھُ بہٕ کِتھ کٔنٮ۪تھ پَرٕ یہِ، تٔمِس خٲطرٕ چھُ اکھ وٲحِد راستہٕ اِنٹرنیٹ۔ یُس اِنٹرنیٹ اَسہِ وٕنکیٚنَس غلط وَتَن منٛز لاگان چھُ، یُس اِنٹرنیٹ اَسہِ وٕنکیٚن حرام وَتَن منٛز لاگان چھُ، یِہوٚے اِنٹرنیٹ ہٮ۪کو أسۍ أکِس اَصلہِ وَتہِ منٛز تہِ لٲگِتھ، ییٚمہِ سۭتۍ اَسہِ فِکرِ تَرِ ہا یِم مسٲیِل کیٛاہ چھُ۔ اگر أکہِ سٔرچہِ سۭتۍ گوٗگلَس منٛز أسۍ سٔرٕچ دِمو، ژےٚ یَتھ زبانہِ منٛز ضروٗرت چھِ، ژےٚ ہیٚکی تَتھ زبانہِ منٛز تَمیُک جواب میٖلِتھ۔ کیٛازِ سٲنۍ مراجع عظام چھُنہٕ بِہِتھ کِہیٖنۍ تہِ نہٕ، بلکہِ تِمو چھُ پرٛٮ۪تھ کٲنٛسہِ شخصَس خٲطرٕ پرٛٮ۪تھ کُنہِ زبانہِ منٛز فتویٰ تھوٚومُت۔ لہذا ژےٚ یۄس زبان تگان چھے، تَتھ زبانہِ منٛز دِ ژٕ گوٗگلَس اِنسٹرکشنٕز، سُہ دِیی ژےٚ تَمیُک جواب واپس۔ خب، گوٚو یہِ چھِ سانٮ۪ن مراجع کرامن ہٕنٛز اَسہِ پٮ۪ٹھ لطف کوٚرمُت تِمو، کرم کوٚرمُت اَسہِ پٮ۪ٹھ تِمو، کہِ تِمو چھُ پرٛٮ۪تھ کُنہِ سوالُک جواب اَسہِ نِش تھوٚومُت۔ گوٚو اگر اِنسانَس ژےٚ کُنہِ منٛز وَسُن چھی، کم از کم اگر نہٕ کِتاب پَرَکھ، اگر ژےٚ سختی چھے باسان کِتاب کھولنہٕ نِش، کِتاب پَرنہٕ نِش، کم از کم اَتھ گوٗگلَس منٛز دِ یِہوٚے سٔرٕچ، ژٕ وٕچھ گوٗگلَسٕے منٛز نیرِ ژےٚ تَمیُک جواب۔ کیٛازِ پرٛٮ۪تھ کٲنٛسہِ مراجع چھےٚ پَنٕنۍ پَنٕنۍ ویب سایٹ، تَمہِ ویب سایٹہِ پٮ۪ٹھ میلہِ ژےٚ اَمیُک جواب۔ لہذا بہتر چھُ اگر کٲنٛسہِ اِنسانَس، کٲنٛسہِ تہِ جوانَس اَتھ مُتعلِق اَمہِ کھۄتہٕ تہِ زیادٕ زانُن آسہِ، وسیع زانُن آسہِ، سُہ گٔژھِنۍ گوٗگلَس پٮ۪ٹھ، یا اگر نہٕ کِتاب پَرِ، بہٕ چھُس وَنان اگر نہٕ کِتاب پَرِ، بہتر چھُ اگر کِتاب پَرِ۔ وۄنۍ اگر نہٕ کِتاب پَرِ کِہیٖنۍ، وقت چھُنہٕ کِتاب پَرنَس خٲطرٕ کِہیٖنۍ، پرٛٮ۪تھ کٲنٛسہِ مراجع عظام سٕنٛز یہِ چھےٚ ویب سایٹ چھُ، سُہ گٔژھِنۍ پنٛنِس مراجع عظام سٕنٛزِ ویب سایٹہِ پٮ۪ٹھ، تَتَس کٔرِنۍ سٔرٕچ اَتھ مُتعلِق، اِنشاء اللہ تٔمِس میلہِ اَتھ مُتعلِق پرٛٮ۪تھ کانٛہہ دٔلیٖل۔ بہتر چھُ یِہوٚے کہِ پرٛٮ۪تھ کُنہِ مسلس منٛز وسنہٕ برونٛٹھ پزِ تتھ مُتعلِق جانچ کرُن۔ کیٛازِ جہالتُک وقت چھُنہٕ کِہیٖنۍ، پتہٕ وَنہِ اِنسان، "ہے، مےٚ ٲسٕے نہٕ پتہ کِہیٖنۍ تہِ نہٕ۔" یہِ چھُنہٕ سُہ وقت کِہیٖنۍ تہِ نہٕ۔ کیٛازِ اَسہِ نِش چھِ آز واریاہ زیادٕ پلیٹ فارم، ییٚمہِ سۭتۍ اَسہِ پتہ ہیٚکہِ چٔلِتھ۔ وۄنۍ اگر نہٕ تَمہِ پتہٕ تہِ أسۍ پتہ کرو کِہیٖنۍ، تیٚلہِ چھِ أسۍ غلطی پانس، تیٚلہِ چھِ أسۍ پانے پنُن پان جاہل بناوان۔ تہٕ یہِ جاہل، أمِس گژھِ پگاہ تِتھَے کٔنٮ۪تھ سوال، یِتھ کٔنۍ أکِس عٲلمس گژھِ۔ گوٚو اَتھ مُتعلِق چھِ دِقت کَرٕنۍ، زانُن چھُ پرٛٮ۪تھ کٲنٛسہِ فرض۔ تہٕ اِنشاء اللہ یِم کَتھٕ اَسہِ وَنہِ، یِم آسَن اِنشاء اللہ سارنٕے فِکرِ تَرِمَژٕ۔ مِلو بیٚیہِ کِس درسَس منٛز، تیٖتِس کالَس تۄہہِ سارنٕے عزیٖزَن خۄدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر